بسم اللہ الرحمن الرحیم۔ الحمد للہ رب العالمین۔ عربی زبان کے 10 سبق۔ اتھ منٛز چھُ اَسہِ چلان چھٹا سبق۔ اگر تۄہہِ یاد آسِوٕ، سابقہ درسس اندر دیُت اَسہِ اصل پٲٹھۍ اکھ تعارف اکھ کہِ یُس زن ضمیرِ متصل چھِ، یہِ کتھ جایہِ کتھ جایہِ چھِ یوٗز گژھان۔ ٹھیٖک چھا؟ یہِ وٕچھ اَسہِ کہِ یہِ ہسا چھِ اسمس سۭتۍ آسان اٹیچ، فعلس سۭتۍ آسان اٹیچ، بیٚیہِ چھِ یہِ آسان حرفس سۭتۍ اٹیچ۔ تتھ بارس منٛز آیہِ تۄہہِ PDF اکھ تہِ شیئر کرنہٕ، تُہۍ کٔرِو بیٚیہِ توکُن اکہِ پھِرِ رجوع، سُہ پٔرِو اصل پٲٹھۍ، کیازِ سُہ چھُ واریاہ مُفیٖد تۄہہِ خٲطرٕ، یہِ ضمیٖر سمجھنہٕ خٲطرٕ۔ آز پکو أسۍ انشاءاللہ برونٛہہ کُن، اردو سے عربی میں ترجمہ کیجیے۔ اتھ منٛز گژھِ یہِ ضمیٖر وۄنۍ استعمال۔ ٹھیٖک چھا؟ گۄڈٕنیُکُے چھُ یتھ جایہِ، چلیے، گۄڈٕنیُک کیٛاہ چھُ؟ میرا باپ۔ ؤنِو، اتھ کیٛاہ بنہِ عربی پٲٹھۍ؟ ہاں؟ بیٚیہِ چھِو تُہۍ ونان مےٚ پوٚرُے نہٕ۔ اب کٔمِس ونان؟ اب مٲلِس۔ ٹھیٖک چھا؟ اتھ پروناونس کیٛاہ ونان انگریزی زبانہِ اندر؟ أتھی پروناونس۔ ہُہ گوٚو پرسنل، ہُہ ہیوٗ یُس اَسہِ بیٛاکھ ہیوٗ چھُ، یہِ ہیوٗ کُس چھُ؟ جی۔ چھُنہ ہِم، ہر، چھِنہ أسۍ پَران؟ یہِ مٲنِو تُہۍ، یہِ چھُ سُے پروناوُن۔ یہِ کیٛاہ چھِ وَنان أسۍ یَتھ جایہِ؟ ہاں، میرا باپ۔ ابَس چھِ أسۍ وَنان اب، میراہَس کیٛاہ چھِ عربی پٲٹھۍ؟ یہِ گوٚو میرا، یہِ گوٚو باپ۔ گوٚو ابُن گوٚو ابُے۔ ٹھیٖک چھا؟ یہِ کَتہِ جایہِ چھُ یوٗز گژھان؟ یہِ چھا تھٲرڈ پرسن یوٗز گژھان، سیکنڈ پرسن یوٗز گژھان کِنہٕ متکلم؟ متکلم چھُنہ، یا متکلم۔ گوٚو اگر أسۍ وَنُن چھِ میرا باپ، تیٚلہِ چھُ یہِ اَتھ سۭتۍ اٹیچ کَرُن اَسہِ، یہِ کیٛاہ بَنہِ تیٚلہِ؟ یہِ بَنہِ ابی۔ کیٛاہ بَنہِ؟ ابی۔ یا ییٚمیُک روٗل پوٚر اَسہِ پٔتمہِ پھِرِ تہِ، یا متکلم ییٚلہِ اٹیچ چھِ گژھان کُنہِ اسمس سۭتۍ، یہِ چھُ دِوان تَتھ زیر۔ اگر اَتھ پیش اوس، یہِ گٔے کَتھ منٛز تبدیٖل؟ زیرِ منٛز۔ یہِ چھُ تھاوُن یاد۔ دوٚیِم، اس کی ماں، یہِ چھُ مُراد مرد۔ اس کی ماں، اُسس خٲطرٕ کُس ضمیٖر یی؟ شاباش۔ اس کی ماں۔ ہورٕ کیٛاہ چھُ یہِ؟ مضاف مضاف الیہ۔ چھُنہ؟ یہِ چھُنہ مضاف مضاف الیہ ہورٕ؟ ماں گوٚو ماے، گوٚو ام، امٌ۔ اُسس کیٛاہ یی؟ ہُ۔ کیٛازِ یہِ چھُ غٲیب۔ اُس کٔمِس چھِ وَنان أسۍ؟ ہاں؟ تشدید ورٲے، امٌ۔ ٹھیٖک چھا؟ یہِ کیٛاہ بَنہِ؟ کیٛاہ چھِ وَنان یہِ؟ اُس یُس زَن چھُ، یہِ چھا گوٚمُت غایب استعمال، مُخاطب استعمال کِنہٕ متکلم استعمال؟ غایب چھُنہ۔ مُذکر چھا کِنہٕ مؤنث چھُ؟ اُس مُذکر۔ واحد چھا کِنہٕ جمع چھُ؟ گوٚو واحدٕ خٲطرٕ کیٛاہ چھِ أسۍ تَتہِ اَنان؟ ہُ۔ یہِ کَرو یَتھ سۭتۍ اٹیچ۔ چلیے۔ امُّہ۔ اس کی ماں، اس ایک مرد کی ماں۔ ترٛیٚیِم، اس کی زبان، مُراد چھِ عورت۔ یَتھ جایہِ چھِ مُراد کٔمِس مُتعلق؟ زَنہِ مُتعلق۔ اس کی زبان، زبان کیٛاہ چھِ أسۍ وَنان؟ ہاں، اس کی زبان، اس کی زبان، زبانہِ وَنو أسۍ لسان۔ لسانٌ۔ اُسس کیٛاہ لیکھِو تُہۍ؟ یہِ چھا مُذکر کِنہٕ مؤنث؟ اگر مُذکر آسہِ تیٚلہِ گوٚو ہُ، اگر مؤنث آسہِ تیٚلہِ کیٛاہ گوٚو؟ ہا۔ بنٲیِو۔ لسانُہا۔ لسانُہا۔ لسانُہا، اس ایک، وعلیکم السلام، اس ایک عورت کی زبان۔ تَمہِ پتہٕ ژوٗرِم حظ۔ تیرا سر۔ تیرا سر۔ چون کل۔ کلس کیٛاہ وَنان؟ رأسٌ چھِ أسۍ وَنان کلس، چھُنہ؟ رأسٌ گوٚو کل۔ رأسٌ گوٚو کل۔ ہورٕ گوٚوس تیرا۔ تیراہس خٲطرٕ کُس ضمیٖر چھِ أسۍ اَنان؟ آ، یہِ گژھِ زبٲنی آسٕنۍ یاد۔ ہُ، ہُما، ہُم۔ ہا، ہُما، ہُنّ۔ ک، کُما، کُم۔ کِ، کُما، کُنّ۔ یا متکلم، نا۔ یہِ چھا مُذکر کِنہٕ مؤنث؟ مُذکر۔ واحد چھا کِنہٕ جمع؟ واحد۔ گوٚو رأسٌ پلس ک is equal to رأسُک۔ تیرا سر، چون کل۔ یہِ چھُ کٲشِر پٲٹھۍ تہِ أسۍ وَنان سُہ اکھ محاورٕ اکھ، کانٛہہ آسہِ وَنان کل پیٚیہِ پتھر یا وغیرہ، یا چون کل، أسۍ ہٮ۪کو تٔمِس ؤنِتھ عربی پٲٹھۍ رأسک، رأسک۔ تیری ناک، تیری ناک، ناک مطلب گوٚو أنف، أن پلس گوٚوس ک، یِہوٚے، کیازِ یہِ چھُ مُخاطبس وَنان۔ أنف، ہاں؟ یہِ چھا عورت؟ آ۔ تیٚلہِ کیٛاہ گوٚوس؟ کی۔ أنف، چٲنۍ نس، نس پیٚیہِ پتھر۔ أنفک، أنفک، تیری ناک۔ چلیے، میرا ہاتھ، ہاتھس کیٛاہ چھِ أسۍ عربی پٲٹھۍ وَنان؟ ید، ید گوٚو ہاتھ۔ یہِ کِتھ کٔنۍ بَنہِ تیٚلہِ؟ آ، یہِ چھُ وَنان میرا، گوٚو میراہَس خٲطرٕ کُس پروناوُن چھِ أسۍ اَنان؟ یا، یا۔ ٹھیٖک چھا؟ ید گوٚو ہاتھ، پلس گوٚوس یا متکلم، is equal to یدی، یدی، میرا ہاتھ۔ چلیے آگے، تَمہِ پتہٕ کیٛاہ وَنان یہِ؟ ان سب عورتوں کے دانت، دانت، اسنان نہٕ کینٛہہ، اسنان۔ سنٌ گوٚو، سنٌ گوٚو دانت، تمیُک جمع چھُ اسنان۔ اسنانٌ۔ سن جمع اسنان۔ کیٛاہ لیکھوس تیٚلہِ؟ یہِ چھُ لیکھان ان سب کے دانت۔ سب۔ ہا ہما ہن۔ ہا ہما ہن۔ گوٚو اسنان، اسنانٌ پلس ہن۔ ان سب عورتوں کے یہ دانت۔ جی، کیٛاہ بَنہِ یہِ؟ اسنانہن۔ ان سب عورتوں کے دانت۔ چلیے آگے۔ تَمہِ پتہٕ کیٛاہ چھُ؟ ان سب مردوں کے سینے، ان سب مردوں کے سینے، مردوں کے سینے۔ وٕچھو حظ، یُس سیٖنہٕ چھُنہ آسان، چیسٹ، تَتھ چھِ أسۍ عربی پٲٹھۍ وَنان صدرٌ۔ اَمیُک جمع گوٚو صدور، صدور۔ ٹھیٖک چھا؟ صدر جمع صدور۔ قرآنَس منٛز تہِ چھُ آمُت فی صدور الناس۔ گوٚو رۄب کیٛاہ چھُ تَتھ جایہِ وَنان؟ فی صدور الناس، لوگوں کے سینوں میں کیا ہے؟ وسوسہ ڈالتا ہے۔ کون ڈالتا ہے؟ شیطان۔ اچھا، گوٚو ییٚتہِ چھُنہٕ صدرٌ مُراد کینٛہہ، چھُ صدور مُراد۔ ہورٕ کیٛاہ چھُ؟ مرد کِنہٕ خواتیٖن؟ آ، تِمن خٲطرٕ چھِ أسۍ اَنان ہم۔ چلیے، بنٲیِو۔ صدورہم، ان سب کے سینے۔ اگر أسۍ پننہِ یتھ حسابس منٛز یا اردو پٲٹھۍ نِمو، تیٚلہِ گوٚو مُراد، آ، صدور کٕمن ٲسۍ ونان؟ پریزیڈنٹ، صدر، صدور۔ ییٚتہِ چھِ بیٚکِس حسابس منٛز استعمال گژھان۔ چلیے، تَمہِ پتہٕ کیٛاہ چھُ؟ ہمارا تولیہ، ہمارا تولیہس خٲطرٕ کیٛاہ لفظ چھُ یِمو اوٚنمُت؟ مندیلٕے آسہِ، آ، مندیلٌ۔ یہِ چھُ وَنان ہمارا تولیہ۔ یہِ چھا جمع أمۍ استعمال کوٚرمُت کِنہٕ واحد؟ ہمارے کِنہٕ ہمارا؟ ہمارا۔ آسہِ نا جمع ہی آسہِ نا؟ آ۔ مندیل۔ مندیلس کیٛاہ چھُ جمع؟ منادیل۔ منادیل۔ گوٚو کیٛاہ وَنوس أسۍ؟ ہمارا۔ ہمارا ہَس خٲطرٕ گوٚو نا۔ ضمیٖر کیٛاہ کَروس پروناوُن ایڈ؟ نا۔ تَلہٕ حظ بَنٲیِو is equal to منادیلنا۔ منادیلنا۔ ہمارے تولیہ۔ تَمہِ پَتہٕ پَتہٕ کیٛاہ چھِ وَنان؟ اَمہِ پَتہٕ کٔژِم چھِ اَسہِ یہِ؟ دٔہِم، ہاں؟ میں تمہارے، یعنی مردوں، میں تمہارے موٹر پر سوار ہوا۔ میں تمہارے موٹر، موٹرس کیٛاہ چھُ أمۍ لفظ اوٚنمُت؟ کِنہٕ دراجہ؟ سُہ گوٚو سایکل۔ دراجہ تہِ چھِس وَنان۔ موٹر سایکل چھِ یہِ وَنان۔ سیارہ گوٚو چھوٹی گاڑی تہِ مُراد۔ چلو، دوٚیِم منٛز ہٮ۪کو أسۍ اکھ لفظ لیکھِتھ أسۍ۔ کیٛاہ بَنہِ یہِ؟ یہِ چھِ جمع مگر۔ کیٛاہ اَنوس؟ کا، کما۔ کُما، کُم، ک، کُما۔ یورٕ کیٛاہ گوٚس؟ تمہارے سائیکل چھا ونان، تمہارے موٹر؟ سیارۃ گوٚو واحد، جمع کیٛاہ گوٚو؟ سیارات۔ کیٛاہ بنہِ؟ یورٕ گوٚس کُم کرُن پٔتۍ کِنۍ اٹیچ۔ کیٛاہ بنٮ۪س؟ سیارات کُم۔ تم سب کے، ہاں، تم سب کے موٹر سائیکل، ہاں، تم سب۔ سُہ چھُ پتہٕ فعل الگ اَنُن اَسہِ۔ فعل گوٚو یِمن دۄن ہُنٛد اَسہِ، یُس اَسہِ اٹیچ کوٚر۔ تم سب کے موٹر سائیکل، تم سب کے موٹر سائیکل۔ ہورٕ کیٛاہ چھِ وَنان؟ سوار ہوا۔ ہاں؟ سوار ہونس خٲطرٕ کیٛاہ فعل چھُنہٕ تَتھ منٛز یہِ رکبت آسہِ، رکب یرکب۔ یہِ چھا؟ آ۔ یہِ چھُ وَنان میں سوار ہوا، رکب، رکبا، رکبوا، رکبت، رکبتا، رکبن، رکبت۔ رکبت۔ اَتھ بَنہِ رکبت۔ میں سوار ہوا سیارہ، یہِ بَنہِ مفعول۔ علی سیارتکم۔ رکبت، میں سوار ہوا، علی، پر، آن، سیارۃ، اسم مجرور، پتہٕ بنہِ سُہ مضاف، کم بنس مضاف الیہ۔ میں سوار ہوا تمہارے موٹر سائیکل پر۔ تمہِ پتہٕ یہِ اوس اَسہِ دٔہِم۔ تمہِ پتہٕ اس ایک عورت نے میری سائیکل توڑ ڈالی۔ اوہو۔ اس ایک عورت نے میری، توڑنا چھِ أسۍ ونان کسر، یکسر فعل کسر۔ کسر یکسر فعل۔ أسۍ کیٛاہ ونو تیٚلہِ؟ اس نے توڑا۔ تیٚلہِ کیٛاہ گوٚو؟ کسرت۔ کسر، کسرا، کسروا، کسرت۔ اس ایک عورت نے توڑا۔ کس کو توڑا؟ دراجتی۔ دراجتی۔ کسرت، اس نے توڑا، دراجہ، سائیکل کو، تی، میری سائیکل کو۔ یا چھِ ضمیر کمیُک، کتھ خٲطرٕ گوٚمُت استعمال؟ متکلم۔ میری سائیکل کو توڑا، میری سائیکل کو اس نے توڑا۔ پٔکِو۔ تُہۍ چھِوا کانٛہہ زٔنۍ پھٕٹراوان سائیکل علاقس منٛز؟ تیرے مرد کے پیر سے جوتا گر گیا۔ اوہو۔ تیرے مرد، تیرے پیر سے جوتا گر گیا۔ ہُہ چھُ پتہٕ بریکٹس منٛز۔ تیرے پیر سے جوتا گر گیا۔ گرنس چھِ أسۍ ونان سقط یسقط۔ سقط، سقط یسقط معنی گوٚو گرنا۔ سقط یسقط معنی گوٚو گرنا۔ کیٛاہ چھِ یہِ ونان؟ سقط، گرا۔ تیرے پیر سے، تیرے پیر سے جوتا گر گیا۔ یہِ چھا؟ پیر سے جوتا گر گیا۔ اکھ منٹ، تیرے پیر سے جوتا گر گیا۔ پیرس کیٛاہ چھِ أسۍ ونان؟ رجلٌ۔ رجلٌ۔ جوتاہس کیٛاہ ونو أسۍ؟ حذاءٌ۔ حذاءٌ۔ تہٕ اتھ چھُ وۄنۍ یہِ ضمیر کرُن ایڈ۔ ک چھِ یہِ ونان۔ سقط، گر گیا۔ گر گیا تمہارے پیر سے۔ تمہارے پیر کیٛاہ ونو أسۍ تیٚلہِ أسۍ؟ رجلک۔ رجلک، تمہارے پیر سے گر گیا۔ تمہِ پتہٕ؟ حذاؤک یا اک؟ سُہ بنہِ فاعل۔ وٕچھِو کیٛاہ بنہِ اصلی۔ سقط جملہٕ کِتھ کٔنۍ بنہِ؟ یہِ بنہِ سقط، گرا۔ سقط، گرا۔ کیٛاہ گرا؟ تمہارا جوتا۔ حذاؤک۔ یہِ بنہِ فاعل۔ گرا تمہارا جوتا۔ کہاں سے گرا؟ ہاں؟ من، حرف جر۔ رج، ہاں، رجلک۔ اتھ سٔنِو تُہۍ، سقط گوٚو فعل، حذاء بنس فاعل۔ گرا، کون گرا؟ جوتا گرا۔ پتہٕ بنہِ مضاف، کا چھُ ضمیر مضاف الیہ۔ تمہارا جوتا گرا، فعل، فاعل، پتہٕ گوٚو مضاف، مضاف الیہ۔ من سے، کہاں سے گرا؟ رجل، اس کی وجہ سے اس کو زیر آئی۔ پتہٕ بنہِ مضاف، کا بنس مضاف الیہ۔ ٹھیٖک چھا؟ کیٛاہ گژھِ؟ ہاں؟ کتھ سۭتۍ؟ تمہارے، ہاں، تمہارا جوتا گرا۔ اصلی ترجمہٕ گژھِ اتھ امہِ اعتبار، تمہارا جوتا گرا تمہارے پیر سے۔ تمہِ حساب چھُنہٕ کوٚرمُت أمۍ کینٛہہ۔ البتہ عربیَس منٛز گژھِ اتھ ییٚمہِ اعتبار ترجمہٕ۔ ٹھیٖک چھا؟ تھٲیزیو لیکھِتھ پننہِ جایہِ۔ تمہِ پتہٕ، امہِ پتُک، میں نے عورتوں کو منع کیا۔ منع کرنس خٲطرٕ کُس فعل چھِ أسۍ انان؟ منع۔ میں نے منع کیا، منعت۔ منع فعل، ییٚلہِ أسۍ گردان اتھ کران چھِ، یہِ بنہِ پتہٕ منعت۔ میں نے منع کیا۔ کن کو منع کیا؟ عورتوں کو۔ کیٛاہ گژھٮ۪س پتہٕ؟ وعلیکم السلام۔ میں نے منع کیا پلس، ہاں، تِم چھا غائب کِنہٕ مخاطب کِنہٕ متکلم؟ غائب چھا، مخاطب چھا کِنہٕ متکلم چھِ؟ غائب۔ گوٚو تِم چھِ ہن۔ کیٛاہ نیرِس پتہٕ؟ Is equal to منعتہن۔ منعتہن۔ میں نے ان سب کو منع کیا۔ یِہوٚے ضمیٖر یی نا اتھ جایہِ؟ سمجھ چھُ تران؟ چلیے آگے۔ کیٛاہ چھُ امہِ پتہٕ؟ ان سب مردوں نے مجھے بلند کیا۔ بلند کرنس خٲطرٕ کُس فعل چھِ أسۍ انان؟ رفع۔ ان سب نے بلند کیا۔ ان سب مردوں نے کیا۔ رفع، رفعا، رفعوا۔ رفع، رفعا، رفعوا۔ رفعوا۔ کس کو بلند کیا؟ نی۔ اتھ یی پتہٕ نی۔ رفعونی۔ شاباش۔ نوٗن کیٛاہ چھُ منٛزٕ باگ؟ اوترٕ پوٚر اَسہِ۔ نوٗن الوقایہ۔ یہِ چھُ نوٗن الوقایہ۔ أمۍ بچو نا فعل؟ یہِ گوٚو نوٗن الوقایتی۔ گوٚو کیٛاہ بنہِ؟ نوٗن آف پروٹیکشن چھُ یہِ۔ یہِ گوٚو فعل، یہِ گوٚوس واو۔ یہِ چھُ تۄہہِ انشاءاللہ تفصیٖلن برونٛہہ کُن پرُن۔ فی الحال تھٲیِو تُہۍ یہِ پیٚٹھۍ پیٚٹھۍ یاد۔ فعل، فاعل چھُس واو الجماعتی، فعل پلس فاعل۔ ان سب، وہ سب بلند ہوئے، یا ان سب نے بلند کیا، ہاں، مجھے بلند کیا۔ منٛزٕ باگ آو یا، أمۍ بچو یہِ، نتہٕ دِیہِ یتھ زیر۔ ٹھیٖک چھا؟ تٔمۍ سٕنٛز زیر رٔٹ کٔمۍ؟ نوٗن الوقایَن۔ یا کیٛاہ بنٮ۪س پتہٕ؟ مفعول بہ۔ ان سب نے مجھے بلند کیا۔ پٔکِو۔ امہِ پتہٕ کٔژِم چھِ اَسہِ؟ 15ہِم۔ تم مرد اپنے گیند سے کھیلے۔ تم سب مرد اپنے گیند سے کھیلے۔ کھیلنس خٲطرٕ کیٛاہ چھِ أسۍ اَنان فعل؟ لعب۔ کھیلنہٕ خٲطرٕ کیٛاہ فعل چھِ اَنان أسۍ؟ لعب۔ لعب۔ یہِ کیٛاہ وَنان؟ تم سب اپنے گیند سے کھیلے، تمہارے گیند سے کھیلے۔ گیندس کیٛاہ چھِ أسۍ وَنان؟ کرۃ۔ کیٛاہ بنٮ۪س تیٚلہِ؟ تم سب مرد۔ تم سب مرد، یتھ بنٲیِو لعبتم، لعب، لعبا، لعبوا، لعبت، لعبتا، لعبن، لعبت، لعبتما، لعبتم، لعبتم۔ تم سب مردوں نے کھیلا۔ لعبتم، لعبتم۔ تم سب مردوں نے کھیلا۔ کس سے کھیلا؟ تمہاری گیند سے۔ کرۃ، کرتکم، کرتکم۔ یہِ بنہِ نا مفعول؟ کرت، گیند سے کھیلا، تمہاری گیند سے کھیلا، کم۔ ٹھیٖک چھا؟ امہِ پتہٕ کیٛاہ چھُ؟ انہوں نے مجھے لیٹنے کا حکم دیا۔ انہوں نے مجھے حکم دیا کہ لیٹ جاؤ۔ لیٹنہٕ خٲطرٕ کیٛاہ چھُ آمُت فعل اتھ؟ فعل چھُ، کٔژِم چھُ یہِ؟ نہ، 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 اضطجع فعل۔ فعل چھُ اضطجع۔ اضطجع یضطجع گوٚو ایسے لیٹنا، چھُنہ شۄنٛگنہٕ خٲطرٕ لیٹان، تَتھ چھِ وَنان اضطجع۔ اضطجع۔ اضطجع کٔژ حرفی چھِ یہِ؟ ہاں؟ پانٛژھ حرفی۔ اَتھ چھِ وَنان خُماسی۔ یِم چھِ سٲری تۄہہِ اِنشاء اللہ ڈِٹیل سان برٛونٛہہ کُن پَرٕنۍ۔ فی الحال یِم تُہۍ پٔرِو نا زیادٕ تر، تِم پٔرِو تُہۍ تھرٛی لیٹٲرڈ۔ پٔرِو نا؟ فعل تھرٛی لیٹٲرڈ۔ وۄنۍ یِن برٛونٛہہ کُن واریاہ۔ کم سے کم چھِ آسان فعل ترٛٮ۪ن لیٹرن ہُنٛد، زیادہ سے زیادہ چھُ آسان شٮ۪ن لیٹرن ہُنٛد۔ اَمہِ نٮ۪بر ہیٚکہِ نہٕ ٲسِتھ۔ یہِ چھُ پانٛژن لیٹرن ہُنٛد، اَتھ چھِ وَنان خُماسی۔ مزید فی چھِ أسۍ یِمن وَنان۔ اضطجع یضطجع معنی گوٚو لیٹنا۔ اضطجع یضطجع معنی گوٚو، یہِ کیٛاہ چھِ وَنان یَتھ جایہِ؟ انہوں نے مجھے حکم دیا، لیٹنے کا حکم دیا، مگر ییٚتہِ آو نہٕ فعل کینٛہہ۔ لیٹنا، ییٚتی مُراد لیٹنا، اَمیُک ؤربل ناوُن، مصدر۔ سُہ کیٛاہ چھُو تۄہہِ؟ سُہ چھُ تٔمۍ اوٚنمُت اَتھ جایہِ اضطجاء۔ اَتھ کیٛاہ بَنہِ ؤربل ناوُن؟ اضطجاء۔ اضطجاء۔ یَتھ چھِ أسۍ عربی زبانہِ منٛز وَنان مصدر۔ اگر تۄہہِ یاد آسیو، ییٚلہِ اَسہِ اسمٕچ تعریٖف کٔر، تَتہِ پَرے اَسہِ مصدر تہِ تھوڑا بہت۔ تۄہہِ تَرِ نہٕ سمجھ کینٛہہ، کٕہٕنۍ پرواے چھُنہٕ۔ انشاءاللہ آنے والی کتابوں میں یہ تفاصیل آنے والی ہے۔ وٕنکیٚنَس تَرِ نہٕ تۄہہِ ہر کانٛہہ چیٖز سمجھ کینٛہہ، یہِ چھُ ضروٗری کَتھا۔ ٹھیٖک چھا؟ کَتھ چھُ تَران سمجھ؟ فی الحال تھٲیِو تُہۍ یَتھ جایہِ یہِ گوٚٹ یاد۔ اضطجاء گوٚو مصدر۔ فعل کیٛاہ چھُس؟ اور مصدر چھُنہٕ ناوُن آسان، یہِ ورب آسان کینٛہہ، یہِ چھُ آسان ناوُن۔ ٹھیٖک چھا؟ اضطجاء ترجمہٕ کیٛاہ نیرِس؟ لیٹنا۔ یَتھ تہِ تُہۍ ترجمس منٛز وٕچھِو نا، اردوٗوَس منٛز نا یِوان، یہِ گژھِ سمجھُن، یہِ چھُ آسان مصدر۔ پڑھنا، لیٹنا، اٹھنا، بیٹھنا، مصدر۔ وربل ناوُن چھِ أسۍ وَنان اَتھ۔ اچھا، کیٛاہ نیرِ ترجمہٕ تیٚلہِ، یہِ کِتھ کٔنۍ بَنہِ عربی پٲٹھۍ جملہٕ یَتھ جایہِ؟ ان سب نے حکم دیا۔ حکمس خٲطرٕ کُس فعل چھِ أسۍ وَنان؟ امر۔ ان سب نے حکم دیا۔ امر، امرا، امروا، امروا۔ انہوں نے حکم دیا، نی، مجھے۔ انہوں نے حکم دیا، نی، مجھے۔ کس چیز کا؟ اضطجاعا۔ اضطجاعا۔ امرنی، یا ونوس امرونی، امرونی، یا ونوس الاضطجاع، انہوں نے مجھے لیٹنے کا حکم دیا۔ پٔکِو بیٛاکھ۔ ان دو مردوں نے میری طرف دیکھا۔ ان دو مردوں نے میری طرف دیکھا۔ دیکھنہٕ خٲطرٕ کیٛاہ فعل چھِ أسۍ اَنان؟ نظر۔ نظر ینظر فعل چھُنا؟ نظر سے ینظر۔ کیٛاہ وَنان؟ ان دو مردوں نے دیکھا۔ کس کی طرف دیکھا؟ میری طرف دیکھا۔ نظر، ان دونوں نے دیکھا۔ نظر، نظر، ان دونوں نے دیکھا۔ ہاں، الی۔ اتھ بنہِ الی، اتھ چھُ حرفِ جر اَنُن اَسہِ۔ انہوں نے دیکھا الی، میری الی طرف، میری طرف۔ چلیے آگے۔ تم دو عورتوں نے اس کی عبادت کی۔ دو نے عبادت کی۔ عبد، عبدا، عبدوا، عبدت، عبدتا۔ عبدتا۔ ان دو عورتوں نے عبادت کی کس کی؟ اس کی۔ کس کی؟ تیٚلہِ کیٛاہ یِیَس؟ عبدتاہ۔ عبدتاہ۔ انہوں نے عبادت کی ہُہ، اس کی۔ ٹھیٖک چھا؟ کلیئر گوٚو؟ یہِ پٔرِو جلدی جلدی۔ 19ہِم۔ میری ماں نے کل مجھے یاد کیا۔ کران چھُوا موج یاد؟ تۄہہِ چھُو موج کران یاد؟ میری ماں نے مجھے یاد کیا۔ یاد کرنس خٲطرٕ کُس فعل اَنو أسۍ؟ ذکر یذکر۔ ذکر۔ یاد کیا اس نے۔ تیٚلہِ کیٛاہ یِیَس؟ ذکرت۔ ذکر، ذکرا، ذکروا، ذکرت۔ اس نے یاد کیا، کس نے؟ میری ماں نے۔ ذکرت امی۔ ذکرت کس کو یاد کیا؟ مجھے۔ ذکرت امی۔ ہاں؟ آ، صحیح۔ ذکرت، ذکرتنی امی۔ یاد کیا مجھے میری ماں نے۔ ٹھیٖک چھا؟ ہاں؟ آ۔ امس۔ یہِ چھُ یِتھَے پٲٹھۍ یِوان۔ امس گوٚو کل۔ امسٕکۍ مطلب کیٛاہ گوٚو؟ کل۔ چلے، یسٹرڈے۔ ٹُمارو خٲطرٕ کیٛاہ لفظ چھِ اَنان أسۍ؟ یہِ گوٚو یسٹرڈے۔ امس گوٚو یسٹرڈے۔ ٹُمارو، تَتھ خٲطرٕ چھِ أسۍ اَنان غداً۔ غداً گوٚو ٹُمارو، امس گوٚو یسٹرڈے۔ پٔکِو۔ تو ایک مرد نے اپنے باغ میں آم اور سیب کھائے اور اپنے کھیت میں خربوزے اور ککڑیاں کھائی۔ ماشاءاللہ، بنٲیِو تُہۍ اَتھ۔ تو ایک مرد نے کھایا۔ کھٮ۪نَس خٲطرٕ کُس لفظ چھِ أسۍ اَنان؟ اکل۔ تو نے کھایا۔ اکلت۔ تو نے کھایا، اکلت۔ تو نے کھایا، کس کو کھایا؟ تو نے کھایا اپنے باغ میں، اپنے باغ میں۔ اکلت فی، فی۔ باغس خٲطرٕ کیٛاہ لفظ چھُ یِم اوٚنمُت؟ سُے لگاووس أسۍ۔ اوٚنمُت چھُسا کانٛہہ؟ کیٛاہ دِموس تیٚلہِ؟ بُستانٕے دِموس تیٚلہِ؟ اکلت فی اکلت فی بستانک، تو نے کھایا اپنے باغ میں۔ کیا کھایا؟ کس کو کھایا؟ آم اور سیب کو۔ اور آم اور سیب کھائے اور اپنے کھیت میں خربوزے اور ککڑیاں کھائی۔ پٔکِو، سُہ چھُ الگ پتہٕ بناوُن اَسہِ۔ اَتھ کیٛاہ لیکھو اَتھ جایہِ وۄنۍ؟ انبجُن گوٚو آم۔ اکلت فی بستانک الانبج۔ پتہٕ کیٛاہ چھُ؟ والتفاح۔ پتہٕ کیٛاہ وَنان؟ وَأَكَلْتَ، ہاں؟ وَأَكَلْتَ فی، اپنے کھیت میں، ہاں؟ فی حقلک۔ کس کو کھایا؟ خربوز کیٛاہ چھُ ووٚنمُت؟ البطیخہ۔ ول۔ آف سۭتۍ چھا؟ سپدو، ہاں؟ گوٚو کلیئر؟ باقی روٗد وۄنۍ یُس تۄہہِ اردو بناوُن چھُ، یہِ چھُ قرآن چہِ مثال یَتھ جایہِ، یہِ چھُ تۄہہِ خٲطرٕ آسان۔ اَتھ کٔرۍزیو نقل، تٔرۍزیو نہٕ کینٛہہ اورٕ قرآن پٮ۪ٹھ ہُپٲرۍ یَپٲرۍ۔ پانہٕ کٔرِو کوٗشِش، یوٗتاہ تَگان چھُ، یوٗتاہ پوٚرمُت چھُ، تَتھ کٔرِو تَمہِ اعتبار کوٗشِش، پَتہٕ کٔرِو اَتھ ترجُمہٕ۔ آیندہ گژھِ اِنشاء اللہ چیک۔ پَتہٕ تُلو أسۍ آیندہ اِنشاء اللہ وۄنۍ نوٚو درس، یُس اَسہِ مضارع فعلَس پٮ۪ٹھ پَرُن چھُ۔ سبحانک اللہم و بحمدک۔